السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں عابد حسین میر، ٹیچر، UPS Gund کوہروٗ، زون لنگیٹ سے آپ سے مخاطب ہوں۔ پیارے بچوں، آج ہم پانچویں جماعت کی اردو کتاب کا چھٹا سبق پڑھنے جا رہے ہیں، جس کا عنوان ہے دوستی۔ گوٚبرو، دوستی کیٛاہ گٔے؟ دوستی چھِ ساروی کھۄتہٕ اکھ، یَتھ أسۍ وَنو، قۭمتی تہٕ خاص رِشتہٕ آسان۔ فرمووُکھ، یَس اِنسانَس دُنیاہَس منٛز اَصٕل دوست آسہِ، سُہ اِنسان چھُ واریاہ خۄش قٕسمت۔ تَوَے پَزِ أکِس اِنسانَس، گوٚبرو، اَصٕل دوستہٕ سٕنٛز تلاش کَرٕنۍ۔ کیٛازِ فرمووُکھ، اَصٕل اکھ پوٚزیور دوست، ایک سچا دوست خدا کا سب سے قیمتی اور خوبصورت تحفہ ہوتا ہے۔ کیونکہ دوستا چھِ سُہ رِشتہٕ آسان، یَس سۭتۍ اِنسان، میٛانیو گوٚبرو، زِندگی ہٕنٛدۍ تمام راز، پرٛٮ۪تھ کانٛہہ راز شِیر چھِ ہٮ۪کان کٔرِتھ، یِم نہٕ راز اِنسان پنٕنٮ۪ن والدینَن سۭتۍ، پنٕنٮ۪ن گَرِکٮ۪ن سۭتۍ یا پنٕنِس بٲیِس سۭتۍ یا پنٕنٮ۪ن بیٚنٮ۪ن سۭتۍ شِیر ہیٚکہِ کٔرِتھ کینٛہہ۔ دوستی ہُنٛد سُہ رِشتہٕ چھُ آسان، یَتھ سۭتۍ اِنسان یِم راز یا زِندگی ہٕنٛدۍ پرٛٮ۪تھ کانٛہہ مُشکِلات یا خوشی شِیر چھِ ہٮ۪کان کٔرِتھ۔ اس لیے دوست گژھِ اِنسان، یُس دوست آسہِ، یہِ گژھِ اِنسان ژٲرِتھ کَڑُن کہِ مےٚ کیُتھ دوست گژھِ زِندگی منٛز آسُن، یَس سۭتۍ اِنسان یِم زِندگی ہٕنٛدۍ پرٛٮ۪تھ کانٛہہ راز یا پرٛٮ۪تھ کانٛہہ کَتھ شِیر ہیٚکہِ کٔرِتھ۔ چوٗنٛکہِ آز یُس اَسہِ ٹاپِک پَرُن چھُ، اَمیُک عنوان تہِ چھُ دوستی۔ أسۍ تہِ پَرو برٛونٛہہ کُن، اَتھ منٛز چھِ احمد اور ندیٖم سٕنٛز اَسہِ کہانی پَرٕنۍ۔ أسۍ وٕچھو یِم کِتھۍ دوست چھِ ٲسۍمٕتۍ، ہاں، یِم چھا وقتی دوست ٲسۍمٕتۍ کِنہٕ یِم چھِ تِم دوست ٲسۍمٕتۍ یَتھ سۭتۍ اِنسان زِندگی ہٕنٛدۍ پرٛٮ۪تھ کانٛہہ کَتھ یا یُس اِنسان زِندگی ہٕنٛدِس ہر موڈَس پٮ۪ٹھ، چاہے اِنسانَس خوشی آسہِ، چاہے اِنسانَس غم آسہِ، ساتھ دی۔ تہٕ أسۍ پَرو اِنشاء اللہ، أسۍ کَرو سٹارٹ۔ احمد اور ندیم بچپن کے دوست تھے، دونوں ہم جماعت تھے اور ایک ہی اسکول میں پڑھتے تھے۔ دونوں کے گھر پاس پاس تھے۔ اسکول بھی ایک ساتھ جاتے تھے، پڑھائی ہو یا کھیل، دونوں ساتھ ساتھ نظر آتے تھے۔ وقت گزرنے کے ساتھ ساتھ ان کی دوستی گہری ہوتی گئی۔ گرمی کے دن تھے، اسکول میں ایکسکرشن کا پروگرام بنا۔ بچوں کو جب اس کی اطلاع ملی تو سب خوشی سے پھولے نہ سمائے۔ پکنک کی تیاریاں زور و شور سے ہوئیں۔ لڑکوں نے اپنی الگ الگ ٹولیاں بنا لیں۔ احمد اور ندیم نے بھی کچھ لڑکوں کے ساتھ مل کر اپنی ٹولی بنا لی۔ پھر آپس میں طے ہوا کہ کون کون پکوان گھر سے بنا کے لائے گا۔ دوسرے دن سب لڑکے ہنسی خوشی اسکول پہنچے۔ اسکول کے باہر بسیں کھڑی تھیں۔ لڑکے ان میں سوار ہوئے۔ اساتذہ بھی ان کے ساتھ تھے۔ بسیں پہلگام کی طرف چل پڑیں۔ احمد اور ندیم بس میں ایک دوسرے کے پاس بیٹھے تھے۔ دونوں بہت خوش تھے۔ پہلی بار ایک ساتھ شہر سے دور تفریح کے لیے جا رہے تھے۔ بس میں دوسرے بچوں کی طرح وہ بھی آپس میں ہنس کھیل رہے تھے، ایک دوسرے کو لطیفے سنا رہے تھے، گا رہے تھے۔ چند گھنٹوں میں وہ پہلگام پہنچ گئے۔ پہلگام کشمیر کا ایک صحت افزا مقام ہے۔ اپنی خوبصورتی اور آب و ہوا کی وجہ سے دنیا بھر میں مشہور ہے۔ احمد اور ندیم نے پہلگام کے بارے میں سنا تو تھا، لیکن آج پہلی بار اسے اپنی آنکھوں سے دیکھ رہے تھے۔ چونکہ أسۍ چھِ دوستی ہٕنٛز پَران، احمد اور ندیٖم، چونکہ ٲسۍمٕتۍ چھِ بچپن پٮ۪ٹھ، لۄکچار پٮ۪ٹھ ٲسۍمٕتۍ چھِ یِم دوست اور أکسٕے کلاس ٲسۍ یِم پَران۔ اور بیٚیہِ کیٛاہ ٲسۍ یِم سکوٗل تہِ ٲسۍ یِم یَکجاہ یِوان، کیٛازِ یِہِنٛدۍ یِم گَرٕ ٲسۍ، ییٚتہِ تِم روزان ٲسۍ، ییٚتہِ یِم یَتھ گامَس منٛز یِم روزان ٲسۍ، یِم چھِ ٲسۍمٕتۍ آس پاس، یِہِنٛدۍ مکان چھِ نزدیٖک نزدیٖک ٲسۍمٕتۍ۔ اچھا، پَتہٕ کیٛاہ وَنان؟ تِم ٲسۍ دَپان گِنٛدان تہِ، سکوٗل تہِ ٲسۍ تِم یَکجاہ گژھان، گِنٛدان تہِ ٲسۍ یِم یَکجاہ، اور سُہ اوس نہٕ کانٛہہ وقتٕے یَتھ جایہِ نہٕ تِم یَکجاہ ٲسۍ پَنٕنۍ زِندگی گُزاران۔ ییٚلہِ وقت گُزریٛوو، دۄہ کھۄتہٕ دۄہ لٔگۍ یِم کلاس ہیوٚر کُن ہیوٚر کُن کھسنہِ، یِہِنٛز دوستی منٛز تہِ لوٚگ اَکھ اثر اَکھ گژھنہِ۔ ہاں، گرمی کے دن، دَپان وۄنۍ اوس اَتہِ سکوٗلَس منٛز اوس، چوٗنٛکہِ یُس اَسہِ سکوٗلُک اَکھ نِظام چھُ آسان، ییٚلہِ تاپھ چھُ زیادٕ گژھان، ییٚمہِ ساتہٕ گرمی چھِ جوٗن، جُلاے، اَگَسٹَس کُن، پَتہٕ چھُ سکوٗلَن ہُنٛد اَکھ اِنتظام آسان، نِظام اَکھ آسان کہِ پَتہٕ چھِ سکوٗلٕکۍ بَچہِ، أسۍ وَنان، أسۍ گژھو ایٚکسکرشَن، تہٕ یِمَن تہِ بَنیو ایٚکسکرشَنُک پرٛوگرام اَکھ سکوٗلَس منٛز۔ ییٚلہِ شُرٮ۪ن یہِ کَتھ وٲژ کَنَن منٛز، چوٗنٛکہِ یہِ چھُ آسان خوشی ہُنٛد موقعہٕ اَکھ شُرٮ۪ن ہٕنٛدِ خٲطرٕ، دَپان یِمَن ییٚلہِ کَنَن منٛز وٲژ یہِ کَتھ، یِمَن گٔے زبردست خوشی، بَچہِ چھِ گژھان زبردست خوش۔ وۄنۍ لٔگۍ سٲری پَنٕنۍ سکوٗلٕچ پِکنِکٕچ تیٲری کَرنہِ۔ تہٕ الگ الگ، اَتہِ چھِ وٕچھمُت اَسہِ سکوٗلو منٛز چھِ پَتہٕ شُرۍ الگ الگ اَکھ پَنٕنۍ پَنٕنۍ ٹولیاں بَناوان، الگ الگ بَناوان چھِ، کینٛہہ ژور پانٛژھ شُرۍ چھِ رَلان، یِم چھِ پَنُن پَنُن، أسۍ کیٛاہ کَرو، کِتھ پٲٹھۍ چھِ یِم تیٲری کَران، یِم چھِ پَتہٕ پَنٕنۍ پَنٕنۍ سِنۍ تہِ وَنان، ہے، ژٕ کُس سیُن اَنَکھ، بہٕ کُس سیُن اَنَکھ، تہٕ یِمو تہِ کوٚرُکھ تیٲری یِتھَے پٲٹھۍ۔ اور ییٚلہِ وۄنۍ یِم دوٚیمہِ دۄہ ییٚمہِ ساتہٕ ایٚکسکرشَن گژھُن اوس، سٲری بَچہِ ٲسۍ واریاہ خۄش، کیونکہِ سکوٗلَس نیٚبرٕ کَنہِ آسہٕ بَس پرٛاران، سٲری شُرۍ ییٚلہِ بَسَن منٛز کھٔتۍ، یِمَن سۭتۍ ٲسۍ اُستاد تہِ ٲسۍ اَتھ بَسَن منٛز۔ اور گۄڈٕنٮ۪تھ یُس بَس درٛاے، یِم کوکُن درٛاے؟ پہلگام کُن۔ تہٕ احمد تہٕ ندیٖم تہِ ٲسۍ پانہٕ ؤنۍ أتھۍ بَسہِ منٛز بِہِتھ۔ دۄنوَے ٲسۍ واریاہ خۄش، کیٛازِ گۄڈٕنِکہِ پھِرِ ٲسۍ یِم، ییٚلہِ یِم پنٛنہِ گامہٕ نٮ۪بَر، ییٚلہِ کُنہِ جایہِ یِم دوٗر، یا سفرٕ خٲطرٕ یا تفریٖح خٲطرٕ یا ایٚکسکرشَن خٲطرٕ درٛامٕتۍ ٲسۍ، بَچہِ کیٛاہ ٲسۍ کَران؟ واریاہ خۄش ٲسۍ سٲری بَچہِ، سٲری ٲسۍ اَکھ أکِس مذاقَن منٛز گِنٛدان، گیٛارَے تہِ گٮ۪وان تہِ ٲسۍ گاڑِ منٛز۔ اچھا، کینٛہہ گٲنٛٹہٕ گٔے، یِم وٲتۍ پہلگام۔ پہلگام چھُ کشمیٖرُک سُہ صحت افزا مقام، سُہ خوٗبصوٗرت مقام اَکھ، یُس واریاہ مشہوٗر پوٗرٕ دُنیاہَس منٛز چھُ۔ کشمیٖرسٕے منٛز نہٕ کینٛہہ، بلکہِ پوٗرٕ دُنیاہَس منٛز چھُ پہلگام یِوان ماننہٕ۔ اَمیُک آب و ہوا چھُ، یُس اَتہِ چھُ آب و ہوا چھُ، سُہ چھُ واریاہ خۄش کران پرٛٮ۪تھ کانٛہہ یُس تہِ اور گژھان چھُ۔ اور اَکہِ پھِرِ گژھن وول اور ییٚمہِ ساتہٕ گژھان، تٔمِس چھُ کران پَتہٕ دِل، سُہ گژھِ ہے بار بار اَتھ جایہِ گژھُن۔ تہٕ احمد تہٕ ندیٖم تہِ ٲسۍ، یِمو اوس پہلگامَس منٛز مُتعلِق، یِتھ پٲٹھۍ أسۍ ٲسۍ لۄکچارَس منٛز، أسۍ چھِ پہلگامَس منٛز مُتعلِق اوسُکھ یِمو پوٚرمُت یوٗت، لیکِن آز اوس یِمَن گۄڈٕنِکہِ پھِرِ موقعہٕ، ییٚلہِ یِم پہلگام پنٛنیو أچھو سۭتۍ وٕچھان ٲسۍ۔ اِنشاء اللہ، یہِ چھِ چوٗنٛکہِ چیپٹر واریاہ بوٚڑ، اِنشاء اللہ نیکسٹ ویٖڈیوَس منٛز کَرو أسۍ اَمہِ برٛونٛہہ کُن اَتھ بارَس منٛز کَتھ تہِ، احمد اور ندیٖمُن یُس یہِ فرٛٮ۪نٛڈشِپ ٲس، یہِ دوستی ٲس، یہِ کیٛاہ دوستی ٲس، اِنشاء اللہ۔ ٹھیٖک چھُنا گوٚبرو؟ اَدٕ سا، السلام علیکُم۔